بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. السلام عليكم پیارے بچوں، آج کی تاریخ ہے 29 اگست 2020، عنوان ہے گرامر اور جماعت ہے پنجم. اپنے فارم ماسٹر کے نام ایک روز کی رخصتی کے لیے درخواست لکھی یا اپنے بھائی کو خط لکھ کر جنم دن کی مبارکباد پیش کیجیے. دویو منز چھ اس لکھیں اکھ مےٚ چھُ سہل طریٖقہٕ تۄہہِ تھوٚومُت، بِلکُل لۄکٕٹ ایپلِکیشن لیٚچھمٕژ کہِ یہِ گژھِ تۄہہِ اِنشاء اللہ رحمان یاد تہِ، اگر تُہۍ ہُتھ کانٛہہ پانہٕ تہِ زبٲنی تہِ یِتھ پٲٹھۍ نظر اَتھ دِیِو تہٕ تِتھ کٔنۍ تہِ تَگہِ تۄہہِ پانے لیکھٕنۍ، واریاہ لۄکٕٹ تہٕ سہل آسان. اپنے فارم ماسٹر کے نام ایک روز کی رخصتی کے لیے درخواست لکھی. بخدمت جناب فارم ماسٹر صاحب گورمنٹ گرلز مڈل سکوٗل ہندوارہ، جناب عالی گزارش خدمت یہ ہے کہ آج گھر پر بہت ضروری کام ہے جس کی وجہ سے میں سکول میں حاضر ہونے سے قاصر ہوں. مہربانی فرما کر ایک روز کے لیے رخصت عطا فرمائی، یہ آپ کی عین نوازش ہوگی. عرض نیاز رفقت جان جماعت، یہ تۄہہِ آسہِ تمہِ ساتہٕ تُہۍ لیٚکھِو یہِ.